چھِ وَنان، یِم وضوٗ خان تہٕ یِم مسجد چھِ وَنان خۄدا صٲبَس، پاک پروردگار، اَسہِ وَن تہٕ مُسلمان موٗدا کِنہٕ ماہِ رمضان مۄکلیو؟ یا موٗد مُسلمانٕے، تَوَے چھِ مسجد ویران۔ نَتہٕ کیٛاہ گوٚو؟ نَتہٕ مۄکلیو ماہِ رمضان، تَوَے چھِ مسجد ویران۔ بہٕ کوٗتاہ چھُس تیار کوٚرمُت؟ ماہِ رمضان اوسُے ژےٚ آمُت یِہوٚے۔ ماہِ رمضان اوسُے ژےٚ یی ہیٚچھناوان۔ ماہِ رمضان ٲس نہٕ خۄراک بچاو مُہِم کینٛہہ۔ نعوذ باللہ، اللہ تعالیٰ ہَس اوس نہٕ خۄراک بچاوُن کینٛہہ، تٔمِس اوس نہٕ توٚمُل مۄکلیومُت کینٛہہ، سُہ اوس وَنان، "توٚمُل بچٲیِو، روزدار روٗزِو۔" نعوذ باللہ، نہ۔ یہِ اوس نہٕ سیو فُڈ مُہِم کینٛہہ کہِ تُہۍ بچٲیِو سا پَنُن خۄراک۔ ماہِ رمضان اوسُے ژےٚ تربیت کران۔ یہِ اوسُے ژےٚ وَنان، ژٕ گژھکھ کیٛاہ؟ تیار۔ ژٕ اوسُکھ 4:30 کران اختتامی سحر۔ 7 تامَتھ اوسُکھ ژٕ روزدار روزان، 14.5 گٲنٛٹَن۔ یہِ اوسُے ژےٚ اَکُے مقصد، لعلکم تتقون، تاکہِ ژٕ بَنَکھ پرہیزگار۔ یہِ اوسُے ژےٚ تیار کران اَمہِ خٲطرٕ۔ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ عربٕکۍ، ییٚمہِ ساتہٕ تِمَن ٲسۍ زٕ جانوَر، اَکھ ٲسۍ اوٗنٹ تِمَن، بیٚیہِ ٲسۍ گُرۍ۔ اوٗنٹَس چھِ اللہ تعالیٰ ہَن یہِ صفت تھوٚمُت، یہِ چھُ واریاہَس ٹایمَس ہٮ۪کان فاقہٕ تہِ روٗزِتھ، مگر گُر اوس نہٕ ہٮ۪کان روٗزِتھ۔ گُرٮ۪ن کیٛاہ ٲسۍ تِم کران؟ گُرٮ۪ن ٲسۍ تِم فاقہٕ تھاوان۔ پَتہٕ ٲسۍ وَنان گُرٮ۪ن، یہِ چھُ صایم، یہِ چھُ کیٛاہ؟ روزدار، تاکہِ یہِ روزِ ییٚمہِ ساتہٕ جلدی منٛز کُنہِ جایہِ جنگ آسہِ، یہِ گُر یی جنگَس منٛز آسہِ بکار۔ اللہ تعالیٰ اوس ژےٚ تربیت کران یِہوٚے کہِ ژٕ گوٚژھکھ پگاہ میٲنِس دیٖنَس لَگُن کیٛاہ؟ بکار۔ تاکہِ اگر ژےٚ فاقہٕ تہِ پگاہ پیٚیہِ دیُن کَمہِ خٲطرٕ؟ دیٖنِ اسلام خٲطرٕ، ژٕ گوٚژھکھ تیار آسُن۔ ژٕ گوٚژھکھ پَنُن نفس تھاوُن کنٹرولَس منٛز۔ ماہِ رمضان اوسُے ژےٚ یی ہیٚچھناوان۔ یِتھ پٲٹھۍ فوجَن چھِ ٹریننگ یِوان دِنہٕ، پَتہٕ چھِ یِوان یِمَے ترٛاونہٕ کَتھ منٛز؟ فیٖلڈَس منٛز۔ یِتھَے پٲٹھۍ اوسُے ژےٚ ماہِ رمضان ٹریننگ کران، تاکہِ ژٕ گوٚژھکھ 12 رٮ۪تَن روزُن اللہ تعالیٰ ہَس کیٛاہ؟ فرمان بردار۔ مگر شوالُک ژٔنٛدٕر آو تہٕ ژےٚ ترٛٲیِتھ مسجد تہِ أتھۍ سۭتۍ، تِلاوت تہِ أتھۍ سۭتۍ، تمام کینٛہہ افعال ترٛٲیِتھ ژےٚ أتھۍ سۭتی۔ یعنی ژےٚ بنووُتھ دیٖنِ اسلامس موسمی دیٖن۔ اسلام چھُنہٕ موسمی دیٖن، نہ، یہِ چھُ سُہ باغ یتھ ہمیشہِ بہار چھُ آسان۔ دیٖنِ اسلام چھُنہٕ موسمی دیٖن، نہ، یہِ چھُنہٕ موسمی دیٖن۔ یہِ چھُنہٕ موسمی دیٖن۔ خۄدا صٲب ییٚتہِ ماہِ رمضانُک خۄداے تہِ چھُ، سُہ چھُ شوالُک خۄداے تہِ، سُہ چھُ 12 رٮ۪تن ہُنٛد خۄداے تہِ۔ اتھ منٛز تہِ چھِ ژےٚ نماز پرٕنۍ، اتھ منٛز تہِ چھِ تِلاوت ژےٚ کرُن۔ رمضٲنی مہٕ بٔنِو کینٛہہ، رُبٲنی بٔنِو۔ أسۍ چھِنہٕ رمضانٕکۍ بنٛدٕ، أسۍ چھِ بنٛدٕ کٔمۍ سٕنٛدۍ؟ حضرتِ اللہ جل شانہ سٕنٛدۍ۔ یِتھ پٲٹھۍ أسۍ اَمہِ برونٛہہ ٲسۍ نماز پران، اَمہِ پتہٕ تہِ گژھو أسۍ نماز پرٕنۍ۔ توے تران اللہ تعالیٰ قرآنِ مجیدس اندر بیان، لا تبطلوا اعمالکم، پننہِ عملہٕ مہٕ کٔرِو برباد۔ نہ، پننہِ عملہٕ مہٕ کٔرِو برباد۔ ژٕ چھُکھ ماہِ رمضانس منٛز تِلاوت تہِ کران، ژٕ چھُکھ صدقہٕ خٲرات تہِ کران، ژٕ چھُکھ نماز تہِ پران، شوالُک ژٔنٛدٕر آو، ژٕ چھُکھ سٲرسٕے چھُٹی کران۔ ژےٚ چھےٚ یہِ گارنٹی کہِ ژےٚ دی اللہ تعالیٰ نصیٖبس منٛز نوٚو ماہِ رمضان؟ یہِ کٔمِس چھِ گارنٹی کہِ نوٚو ماہِ رمضان یِیہِ، بہٕ ہسا یِمہٕ بیٚیہِ تہٕ بہٕ پرٕ بیٚیہِ نماز، پتہٕ گژھِ مےٚ بیٚیہِ گۄناہن مغفرت؟ رسول اکرم صلی اللہ علیہ وسلمو کوٚر بیان، فرمووُکھ، بہتریٖن جاے چھِ کائناتس اندر، سُہ چھُ مسجد پاک، سۄ چھِ مسجد۔ مسجد چھِ دُنیاہس منٛز سارنٕے کھۄتہٕ پاک جاے چھِ کۄسہٕ؟ مسجد۔ بدتریٖن جاے کوٚرُکھ بیان، سُہ کوٚرُکھ بازر۔ اور تُہۍ وٕچھِو، ماہِ رمضان درٛاو، اَسہِ لٔگۍ بیٚیہِ بازر کرنہِ آباد، اَسہِ لٔگۍ کرکٹ گراوُنٛڈ تہٕ بیٚیہِ یِم پارکہٕ بیٚیہِ آباد کرنہِ۔ اور ویران گٔے، تِم گٔے کٕم؟ مسجد۔ توے چھُ رسول اللہ صلی اللہ علیہ وسلم مشہوٗر دُعا پران، اللہم ثبت قلبی علی دینک۔ خداے تعالیٰ، اے پاک پروردگارا، میون دل تھاو تہٕ کتھ پٮ۪ٹھ؟ دیٖنِ اسلامس۔ ثبت، اتھ دِ تہٕ استقامت کتھ پٮ۪ٹھ؟ دیٖنِ اسلامس پٮ۪ٹھ۔ یہِ ٲسۍ رسول اللہ صلی اللہ علیہ وسلم ہمیشہِ دُعا پران خدایس۔ یِتھے پٲٹھۍ گژھکھ ژٕ استقامت کرُن کتھ پٮ۪ٹھ؟ دیٖنِ اسلامس پٮ۪ٹھ۔ ماہِ رمضان پتہٕ تہِ، ماہِ رمضان پتہٕ تہِ گوٚژھ ژےٚ استقامت آسُن۔ ییٚلہِ ژےٚ ماہِ رمضانس منٛز حلال چیٖز ترٛووُتھ، 4:30 پٮ۪ٹھ 7 تامَتھ اوسُکھ ژٕ حلال چیٖز تہِ کھٮ۪وان، وۄنۍ ماہِ رمضان درٛاو، وۄنۍ کتہِ گژھِ حلال ژےٚ پٮ۪ٹھ حرام؟ حرام یُس یہِ چیٖز چھُ، یہِ کِتھ پٲٹھۍ چھُکھ ژٕ حلال پانس پٮ۪ٹھ کران؟ ژٕ چھُکھ رِشوت تہِ ونان، یہِ تہِ چھُ حلال۔ ژٕ چھُکھ سوٗد تہِ ونان، یہِ تہِ چھُ حلال۔ ژٕ چھُکھ بے حیٲیی ونان، یہِ تہِ چھُ حلال۔ ژٕ چھُکھ بے شرمی ونان، یہِ تہِ چھُ حلال۔ وۄنۍ ییٚلہِ ژےٚ ہُہ تہِ ترٛووُتھ حرام، حلال چیٖز ترٛووُتھ ژےٚ ماہِ رمضانس روزن دوران، اور پتہٕ ییٚلہِ ماہِ رمضان درٛاو، یہِ حرام کِتھ پٲٹھۍ گوٚو ژےٚ پٮ۪ٹھ حلال؟ عجیٖب کیفیت چھےٚ چٲنۍ گژھان پتہٕ۔ ژٕ ییٚلہِ نماز چھُکھ پران عیٖد گاہس منٛز، ژٕ چھُکھ تٔتی کران الوداع تِلاوتس تہِ، ژٕ چھُکھ تٔتی کران الوداع قرآنِ مجیٖد تھاوان طاقس پٮ۪ٹھ ؤریَس پٮ۪ٹھ، ؤریَس گٔے اَتھ چھُٹی۔ ژٕ چھُکھ تٔتی کران الوداع نماز تہِ، سٲرسٕے کران الوداع۔ علامہ اقبال فرماوان، اے مسلمانا، دپان، روزہ و قربانی و حج، یہ سب باقی، تو باقی نہیں۔ دپان، ژٕ کیٛازِ چھُکھ ماہِ رمضانس کران الوداع؟ اے ماہِ رمضان الوداع، کتھ چھُکھ الوداع کران؟ ژٕ وَن، یہِ ماہِ رمضان درٛاو چانہِ زندگی منٛز، یہِ یی نہٕ وۄنۍ۔ یہِ ماہِ رمضان یی قیامتس تامتھ، مگر ژٕ آسکھ نہٕ نٔیِس ماہِ رمضانس اندر ژورِ پانٛژِ رمضان آسکھ نہٕ ژٕ کِہیٖنۍ۔ ژٕ کَتھ کَران ماہِ رمضانَس الوداع، اے ماہِ رمضان الوداع؟ ژٕ چھُکھ نٮ۪مازِ تہِ کَران الوداع۔ بیٚیہِ وٕچھِو عجیٖب کیفیت سٲنۍ۔ اَکھ ژٔنٛدٕر چھِ أسۍ وٕچھان، مسجد چھِ گژھان آباد۔ بیٛاکھ ژٔنٛدٕر چھِ أسۍ وٕچھان، مسجد چھِ گژھان ویران۔ تُہۍ چھِو مُسلمان کیٛاہ چھُ؟ اَکھ مُسلمان کیٛاہ وَنَے چٲنۍ مُسلمٲنی؟ اَکھ ژٔنٛدٕر چھُکھ وٕچھان، مسجد چھُکھ ژھٕنان آباد کٔرِتھ۔ ییٚلہِ ماہِ رمضانُک ژٔنٛدٕر چھُ یِوان، مسجد چھِ آسان کیٛاہ؟ فُل۔ پَتہٕ ییٚلہِ شوالُک ژٔنٛدٕر چھُ وٕچھان، مسجد ژھٕنان کیٛاہ کٔرِتھ؟ ویران کٔرِتھ۔ ماہِ رمضانَس منٛز تہِ سُے خۄدا، شوالَس منٛز تہِ سُے خۄدا۔ بیٚیہِ چھِ روزَن زٕ قٕسٕم۔ علماء کرام بیان کران، دَپان روزَن چھِ زٕ قٕسٕم۔ اَکھ روزٕ گٔے 4:30 پٮ۪ٹھ 7 تامَتھ۔ پَتہٕ ییٚلہِ غروٗبِ آفتاب چھُ گژھان، ژٕ چھُکھ کران کیٛاہ؟ افطار۔ دَپان بیٛاکھ روزدَر چھُکھ تَمہِ ساتہٕ ژےٚ شروٗع گژھان، ییٚمہِ ساتہٕ ژٕ بالغ چھُکھ گژھان۔ یِم روزٕ چھِ گژھان ختم، ییٚتہِ ژٕ مَران چھُکھ۔ اور افطار کَرَکھ ژٕ حوضِ کوثرَس پٮ۪ٹھ، رسوٗلِ اکرم صلی اللہ علیہ وسلم کَرِ ژےٚ حوضِ کوثرَس پٮ۪ٹھ کیٛاہ کَرنایہِ؟ افطار۔ گوٚو اِنسانَس یُس چھِ، یہِ چھِ پوٗرٕ زندگی آسان کَتھ منٛز؟ روزَن منٛز۔ پوٗرٕ زندگی چھِ آسان أمِس زٕ روزٕ، اَکھ گٔے ہُم روزٕ، بیٛاکھ گوٚو ییٚمہِ ساتہٕ یہِ بالغ چھُ گژھان، یِم روزٕ چھِ أمِس اَمہِ ساتہٕ شروٗع گژھان، تاکہِ مرنہٕ کِس دمس تامَتھ۔ ماہِ رمضان اوسُس ژےٚ یی ہیٚچھناوان کہِ ژٕ گژھکھ کیٛاہ گژھُن، چٲنۍ تربیت گژھِ گژھٕنۍ۔ ماہِ رمضانس منٛز اوس مُسلمان آسان انتظارس، کر گژھِ بانگ، بہٕ پرٕ ہا نماز، کر واتہِ نمازِ ہُنٛد ٹایم، بہٕ کرٕ ہا کیٛاہ؟ نماز ادا۔ وۄنۍ چھِ آسان مسجد پیاران، کر یِن مُسلمان، یِم پرن کیٛاہ؟ نماز۔ رہ گئے رسمِ اذاں، روحِ بلالی نہ رہی، فلسفہ رہ گیا، تلقینِ غزالی نہ رہی۔ یہِ چھُ ماہِ رمضانسٕے منٛز ونان مولوی صٲبس، بُتھِ کُس رٮ۪تھ چھُ شوال تہٕ مسجد چھے حوالہٕ تہٕ بہٕ درٛاسے۔ ؤریَس پٮ۪ٹھ گٔیے مےٚ چھُٹی وۄنۍ۔ سٲنۍ زندگی چھےٚ ییٖژاہ گارنٹی، ژےٚ آسی نوٚو ماہِ رمضان یی ژےٚ نصیٖبس اندر۔ یہِ چھُ ؤریَس پٮ۪ٹھ پتہٕ چھُٹی، قرآنس تہِ چھُٹی۔ قرآن تہِ تھاوان طاقس پٮ۪ٹھ ؤریَس پٮ۪ٹھ، اکھ ؤریَس ہسا گٔیہِ چھُٹی اتھ تہِ۔ اگرے سٲلِم کاینات گژھِ نا اللہ تعالیٰ ہس فرمان بردار، خۄداے سٕنٛدِس قۄدرتس منٛز گژھِ نہٕ ذرہ برابر تہِ ہُرٮ۪ر کِہیٖنۍ۔ اگرے سٲلِم کاینات گژھِ نا اللہ تعالیٰ سٕنٛز کیٛاہ؟ نافرمان۔ خۄداے سٕنٛدِس اتھ قۄدرتس منٛز گژھِ نہٕ ذرہ برابرس نہٕ یہِ کمی پیشی کِہیٖنۍ۔ اگرے سٲلِم کاینات گژھِ نافرمان، یہِ چھُ ژےٚ سٲلِم پانس خٲطرٕ، یہِ چھُ ژےٚ سٲلِم پانس خٲطرٕ، یہِ چھُنہٕ کٲنٛسہِ خٲطرٕ۔ کیٛازِ؟ قبرِ چھُ وسُن پانس پانس۔ نہ یی نہٕ ژےٚ شُرۍ تتہِ بکار، نہ یی نہٕ ژےٚ رشتہٕ دار بکار، یِمن خٲطرٕ، یِمن شُرٮ۪ن ہٕنٛدِ خٲطرٕ ژٕ نماز چھُکھ ترٛاوان۔ یِم چیٖز یِنہٕ نہٕ ژےٚ تتہِ بکار بالکل کِہیٖنۍ۔ عملہٕ چھے پننہِ پننہِ تتہِ۔ ژٕ کر پننِس پانس احتساب، بہٕ کوٚت ووتُس؟ اگر بہٕ پگاہ مرٕ، خۄدایس برونٛہہ کنہِ کھڑا گژھٕ، بہٕ چھُسا اتھ لایق کہِ بہٕ ہٮ۪کہٕ جنتس منٛز دٲخل گٔژھِتھ؟ پننِس پانس ہےٚ ژٕ حساب، پننٮ۪ن عملن پٮ۪ٹھ وات ژٕ کہِ بہٕ چھُسا اتھ لایق کہِ بہٕ ہٮ۪کہٕ کتھ منٛز گٔژھِتھ، جنتس منٛز پکھ۔ تیٚلہِ فرمو رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، واریاہ ٲسۍ روزدار یِمو روزٕ تھایہِ مگر فاقہٕ بغٲر گوٚکھ نہٕ حٲصِل کِہیٖنۍ۔ واریاہ ٲسۍ یِمو شب بیدٲری کٔر مگر وُنِندرِ بغٲر گوٚکھ نہٕ حٲصِل بالکل کِہیٖنۍ۔ اَنہٕ یُس نہٕ رمضان پتہٕ یُس ایٖمان نہٕ ژےٚ، یُس تقویٰ نہٕ ژےٚ پتہٕ آزانہِ پتہٕ مسجد منٛز اَنہِ کِہیٖنۍ، ژٕ وَن تہٕ مےٚ، یہِ ایٖمان نی ژےٚ پگاہ ییٚلہِ ژٕ قبرِ منٛز تھوٚد وۄتھکھ، یہِ نی ژےٚ جنتس منٛز پگاہ؟ یُس ایٖمان نہٕ ژےٚ آزان بوٗزِتھ مسجد تامَتھ اَنی، یہِ ایٖمان ہیٚکہِ نہٕ ژےٚ پگاہ جنتس منٛز نِتھ۔ اَتھ ایٖمانس پٮ۪ٹھ تھٲیزِ نہٕ ژٕ یہِ توقع کہِ ییٚلہِ ہسا پگاہ بہٕ قبرِ منٛز تھوٚد وۄتھٕ، یہِ ایٖمان کیٛاہ نی مےٚ کَتھ منٛز؟ جنتس منٛز۔ بیٚیہِ چھِ سٲنِس معاشرس اندر عجیٖب اکھ کیفیت۔ اگرے لڑکہٕ چیٚیہِ نا ترٛٮ۪ن دۄہن سگریٹ، أمِس چھِ ترٛیٚیہِ دۄہہِ ونان سگریٹ ترٛاو، تہِ چھُ ونان مےٚ گٔے نہ وۄنۍ ہٲل، مےٚ گوٚو وۄنۍ عادت، وۄنۍ چھُنہٕ مشراونہٕ بہٕ یہِ۔ اگر أمِس ونان چھُ فون کر تہٕ کم استعمال، سوشل میڈیا کر کم استعمال، دپان مےٚ گٔے ہٲل، وۄنۍ چھُنہٕ چلان امہِ بغٲر۔ ماہِ رمضانس منٛز پرِ أمۍ نٮ۪ماز کۭتِس کالس؟ رٮ۪تس۔ ییٚلہِ ماہِ رمضانس منٛز رٮ۪تس نٮ۪ماز پرِ، اَدٕ یہِ گٔے نا ژےٚ ہٲل، یہِ تے عادت گوٚے ژےٚ۔ ہُتہِ چھُے ونان کیٛاہ؟ دۄن دۄہن سگریٹ چٮ۪نس منٛز چھُ ونان مےٚ گوٚو عادت۔ فون چلاونس چھِ ترٛٮ۪ن دۄہن چھِ فون چلاوان، یہِ چھُ ونان مےٚ گوٚو عادت۔ ییٚلہِ ژےٚ ترٛٮ۪ن دۄہن منٛز عادت گوٚے، ژےٚ رٮ۪تس نٮ۪ماز پٔرِتھ، یہِ گوٚژھ نہٕ ژےٚ عادت گژھُن۔ بیٚیہِ کیٛاہ کوٚرُکھ؟ ماہِ رمضان مۄکلیو، یُس الارم اوسُکھ تھوٚمُت کَمہِ خٲطرٕ؟ سحری خٲطرٕ، وۄنۍ لوٚگ لونڈو سُہ الارم بنٛد کَرُن۔ سُہ الارم چھُنہٕ بنٛد کَرُن، سُہ الارم کٔرِو تبدیٖل کَتھ منٛز؟ نٮ۪مازِ منٛز۔ کیٛازِ سحر کھیوٚن چھُ سُنت، نٮ۪مازِ فجر چھِ فرض۔ سُنت مطلب کیٛاہ گوٚو؟ اگر نَے اکھ اِنسان سحری ہیٚکہِ کھٮ۪تھ کِہیٖنۍ، أمِس پیٚیہِ نِندٕر۔ اگرے سحری کھٮ۪نَے تہِ روزدار روزِ، أمۍ سٕنٛز روزٕ چھِ ٹھیٖک، یہِ ہیٚکہِ روزدار اَمہِ بغٲر تہِ روٗزِتھ۔ مگر اگرے یہِ فجر نٮ۪ماز پرنَے شوٚنٛگ، پتہٕ پیٚیہِ أمِس نِندٕر، فجر نٮ۪ماز کیٛاہ چھِ؟ یہِ چھِ فرض۔ فجر نٮ۪ماز چھِ فرض، سحر کھیوٚن چھُ سُنت۔ یِم وضو خان، یہ خالی وضو خانے اور یہ ویرانِ مسجدیں، یِم چھِ خۄدایس تعالیٰ ہس آلو کران، خۄدایہِ، کیٛاہ مُسلمان موٗدا کِنہٕ ماہِ رمضان آو مۄکلیو؟ زٕے چیٖز چھِ وَنان، یِم وضوٗ خان تہٕ یِم مسجد چھِ وَنان خۄدا صٲبَس، پاک پروردگار، اَسہِ وَن تہٕ مُسلمان موٗدا کِنہٕ ماہِ رمضان مۄکلیو؟ یا موٗد مُسلمانٕے، تَوَے چھِ مسجد ویران۔ نَتہٕ کیٛاہ گوٚو؟ نَتہٕ مۄکلیو ماہِ رمضان، تَوَے چھِ مسجد ویران۔